اَسہِ چھِ ہمیشہِ ملک آسان تعینات، کیازِ اَسہِ چھُنہٕ بدلنس لگان تٲر کِہیٖنۍ۔ ییٚمہِ وِزِ سٲنۍ نامۂ اعمال چھِ پٮ۪ن نا، أسۍ کرو یہِ تِمن نِش تہِ اِنکار۔ غرض نہ سا، مےٚ چھُنہٕ یہِ کوٚرمُت کِہیٖنۍ۔ بے شک ییٚمہِ ساتہٕ یورٕ أسۍ نیران چھِ نا، تۄہہِ آسہِ وُچھمُت اکثر ییٚمِس تہِ کیش کرٛیڈِٹ اکاؤنٹ چھُ آسان یا مُلٲزِم چھُ آسان، أمِس چھُ، یُس تہِ بِزنِس مین چھُ آسان، أمِس زَن سوزو 10 لَچھ رۄپیہِ أمۍ سٕنٛدِس اکاؤنٹَس منٛز۔ مگر ییٚمہِ ساتہٕ یہِ حِساب چھُنہ کران، اَتہِ چھِ أمِس بینک پے کھسان 2 لَچھ رۄپیہِ۔ ییٚلہِ یہِ تقسیٖم چھُ کران۔ یِتھَے پٲٹھۍ أسۍ گژھو ٹرٛکہٕ واد عبادت ہٮ۪تھ، ٹرٛکہٕ واد نٮ۪ماز ہٮ۪تھ، یورٕ آسان بٔرِتھ اَتھ سرپَش منٛز، اورٕ تورٕ خٲطرٕ کہِ مےٚ آسہِ یقیٖن کہِ بہٕ ہسا چھُس جنتَس منٛز۔ کیٛاہ؟ بہٕ چھُس جنتَس منٛز۔ سارے عبادتہٕ ہٮ۪تھ گژھو أسۍ۔ مگر أمِس آسہِ یقیٖن۔ مگر ییٚمہِ ساتہٕ أمِس معاملات آسان نا لُکَن سۭتۍ، ییٚمہِ ساتہٕ نماز جنازٕ چھِنہ أسۍ ادا کران، اَتھ منٛز ییٚلہِ سٲری چھِ آسان دوست، دُشمن، عزیٖز، دَپان چھِس، "پروردگارا، مغفرت کَرُس۔" یِم تہِ سَمان چھِ، ییٚمہِ ساتہٕ نماز جنازٕ اختتام چھِ گژھان، خالق کائنات چھُ وَنان، دوٚپُس، "مےٚ ترٛوومَکھ ژٕ یَلہٕ، یِم مےٚ سۭتۍ ژےٚ معاملات چھی، مےٚ کوٚرمَکھ ژٕ تِمَن نِش بٔری۔" اللهم صل على محمد وآل محمد۔ دوٚپُس، وۄنۍ یِم معاملات چھی ژےٚ، دوٚپُس، وۄنۍ یِم، یہِ چھِ ژےٚ دُنیہکٮ۪ن لُکَن سۭتۍ۔ کیٛاہ؟ دوٚپُس، مےٚ ترٛوومَکھ ژٕ یَلہٕ۔ دوٚپُس، وۄنۍ یِم ژےٚ معاملات چھی، یہِ ژےٚ دُنیاہَس منٛز آسہِ لُکَن سۭتۍ أنٛزرومُت، اَمیُک ما چھُس اَتھ پٮ۪ٹھ سٲنۍ بہٕ ذِمہٕ وار۔ اَتھ نہ ہٮ۪کَے نہٕ بہٕ ژےٚ مدد کٔرِتھ کٕہٕنۍ۔ دوٚپُس، وۄنۍ چھُے ژےٚ یِمَن سۭتۍ رجوٗع کَرُن۔ دوٚپُس، تَوَے یۄس عبادت چٲنۍ مےٚ ووٚن نا تَوَے۔ دوٚپُس، تُہۍ گٔژھِو یورٕ عبادتَس۔ وۄنۍ ییٚمۍ سُنٛد نفرٕ مےٚ آسہِ اذیت کٲنٛسہِ دِژمٕژ، دوٚپُس، نہ، یۄس أمِس سٕنٛز پاک عمل چھے، مےٚ دِ أمۍ سٕنٛز، مےٚ دِ أمِس 100 ثواب میٲنِس عملَس منٛز۔ دوٚپُس، یورٕ آو بیٛاکھ نفر، دوٚپُس، مےٚ دِ ییٚمہِ سٕنٛدۍ 100 اعمال، أمۍ سٕنٛدۍ پاک اعمال، یِم قبوٗل اعمال۔ دوٚپُس، مےٚ دِ سا۔ ییٚلہِ یہِ نظر چھُنہ کران، أمۍ سٕنٛدۍ اعمال چھِنہٕ روزان پاک اعمال مۄکلہِ۔ اللهم صل على محمد وآل۔ یعنی کانٛہہ چھُ کٲنٛسہِ پونٛسہٕ، کٲنٛسہِ تٔمۍ ما پوٚر تٔمۍ سُنٛد حِساب کِہیٖنۍ۔ یۄس تٔمِس پاک عمل آسہِ، یہِ نی أمِس تَمہِ منٛز سورُے کٔڑِتھ۔ یعنی کہِ یہِ گوٚو یورٕ ٹرٛکہٕ واد، یہِ گوٚو عبادت سٲری، یہِ گوٚو پاک عمل۔ مگر یُس یہِ بیٛاکھ نفر چھُنہ، یِتھ پٲٹھۍ تٔمۍ سٕنٛدِس اکاؤنٹس منٛز، تورٕ گژھن تِم بیٚیہِ سٕنٛدِس اکاؤنٹس منٛز جمع۔ کیٛازِ؟ تٔمِس آسہِ تیوٗتاہ خالق کائنات صحبت، أمۍ آسہِ تیوٗتاہ لُکن سۭتۍ برتومُت۔ اکھ سلام۔ اللهم صل على محمد وآل محمد۔ دوٚپنَس، پروردگارا، مےٚ وَن تہٕ، مےٚ ووٚن ذِکرِ حضرت فاطمہ الزہرا صلی اللہ علیہ وسلم۔ دوٚپنَس، پروردگارا، دوٚپنَس، پروردگارا، ییٚمہِ ساتہٕ أسۍ سونٛچان چھِ، ذِکِر چھِ کران، دَپان چھِ، أسۍ کیٛاہ چھِ وَنان؟ دَپان چھِس، بہٕ ہسا دِمہٕ ییٚمِس نفرَس دِمہٕ بہٕ آسٲیِش، ییٚمِس مدد کرٕ بہٕ، ییٚمِس مِسکیٖنَس، ییٚمِس یتیٖمَس کرٕ بہٕ مدد۔ مدد نہ کوٚرُن نہٕ، یہِ چھُ سونٛچان، یہِ چھُ ذِکِر کران، یہِ چھُ دَپان، بہٕ واتناوٕ أمِس آسٲیِش ییٚمہِ قٕسمٕچ۔ دَپان، دٔچھنہِ طرفہٕ ملک چھُ وَنان، دَپان چھُ، یہِ ہسا أمۍ سُنٛد عمل، أمِس لیکھ سا ثواب۔ عمل نہ أنِن کِہیٖنۍ، أمۍ کوٚر اظہار، دِلَس منٛز کوٚرُن اظہار، بہٕ واتناوَس آسٲیِش، کُنہِ قٕسمٕچ آسٲیِش۔ أمِس چھُ یہِ ملک دَپان، أمِس لیکھ أمِس نیک عمل۔ دَپان، یورٕ چھُ وَنان، دَپان چھِ، نہ، بہٕ واتناوٕ أمِس زَکھ۔ دَپان چھِ، نا، ژٕ نہ لیکھزٮ۪ن أمِس اعمال یہِ۔ یِم گۄناہ نہ لیکھزٮ۪ن، أمۍ نہ کٔرۍ نہٕ یِم گۄناہ۔ أمۍ نہ کٔرۍ نہٕ یِم گۄناہ۔ مےٚ چھُ ووٚنمُت اَکھ لفظ، دوٚپمَس، پروردگارا، مےٚ وَن تہٕ سۄ عبادت کۄس چھِ؟ سۄ عبادت کۄس چھِ؟ یِم زٕ ملک چھِ نا، یِم گژھن میٲنۍ تِم چیٖز لیکھٕنۍ، یِم گژھن درجاتٕے ییٚتہِ مےٚ لیکھٕنۍ، یِم نہ گژھن نہٕ میٲنۍ گۄناہ۔ دوٚپمَس، تَمہِ خٲطرٕ کیٛاہ چھُ پروردگارا؟ دوٚپمَس، تَمہِ خٲطرٕ چھِ یہِ اَکٕے ذِکِر۔ دوٚپمَس، کۄس؟ ذِکرِ فاطمہ الزہرا۔ اللهم صل على محمد وآل محمد۔ دوٚپمَس، ذِکِر چھِ اَکٕے۔ دوٚپمَس، کۄس؟ ییٚمہِ ساتہٕ ذِکرِ حضرت فاطمہ الزہرا صلی اللہ علیہ وسلم۔ دوٚپمَس، یہِ ملک تہِ لیکھِ أمۍ سٕنٛدۍ درجات، یِم تہِ لیکھِ چٲنۍ۔ أسۍ چھِ، ییٚتٮ۪تھ چھِ میٲنۍ جوان، ییٚتٮ۪تھ چھِ عزیٖز، صرف وَنہٕ بہٕ تۄہہِ اَکھ کَتھ۔ عزیٖزو، کینٛہہ چیٖز چھِ اَسہِ منٛز، یِم أسۍ دۄہ کھۄتہٕ دۄہ چھِ دوٗر گژھان تِمَن چیٖزَن نِش، میانہِ عزیٖزو۔ کیٛازِ ییٚمہِ ساتہٕ أسۍ علماء لیول ٲسۍ، اُستاد لیول ٲسۍ تَن، کہِ مہراج صٲب، یِم تہِ اَسہِ ذاکریٖن کران ٲسۍتن، یِم تہِ اَسہِ درزٕکۍ ماسٹر ٲسۍتن، ییٚمہِ قٕسمٕکۍ تہِ تعلیٖم آسہِ یا زیُٹھ ٲسِن یا گرس منٛز زیُٹھ ٲسِن، یِم چیٖز، أسۍ چھِ کینٛہہ چیٖز کران گۄناہہِ کبیٖرہ۔ گۄناہہِ کبیٖرہ چھَنہٕ، گۄناہہِ صغیٖرہ چھُ گژھان۔ بہٕ زَن وٕچھان اکھ عام اِنسان چھُ، یُس نہٕ آیڈل پٔرسن آسہِ کِہیٖنۍ، یہِ چیٚیہِ سِگریٹ۔ یہِ چیٚیہِ سِگریٹ، أمِس خٲطرٕ چھُ گۄناہہِ صغیٖرہ۔ کیٛاہ چھُ؟ گۄناہہِ صغیٖرہ۔ یہِ چیٚیہِ دُکانَس پٮ۪ٹھ سِگریٹ، یہِ چھُ أمِس گۄناہہِ صغیٖرہ یِوان، أمۍ سٕنٛدِس نامہِ وٕنکِس وقتَس منٛز یِوان نامہِ گۄناہہِ صغیٖرہ۔ کیٛازِ؟ اَتٮ۪تھ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ آسان، یِم چھِ ہیٚچھان یہِ سِگریٹ چیوٚن۔ یہِ گوٚو أمِس منٛز اِنوالو۔ أمۍ سٕنٛدِ سۭتۍ منٛز گوٚو یہِ گۄناہَس منٛز اِنوالو۔ کہِ یِم أمِس چھِ تَوَے چھُ وَنان، وۄنۍ اگر ذٲکِر چیٚیہِ سِگریٹ، اُستاد چیٚیہِ سِگریٹ، محلہٕ زیُٹھ چیٚیہِ سِگریٹ، أمِس خٲطرٕ چھُ گۄناہہِ کبیٖرہ۔ السلام علیکم۔ اللهم صل على محمد۔ میانٮ۪ن دوستن، عزیزن، أمِس چھُ تۄہہِ اِنسان بوٚڑ بوٚڑ چھُ حٲصِل گژھان، یوٗتاہ ذٲکِر بُلندی چھُنہ نِوان، تٔمۍ سٕنٛدٮ۪ن گۄناہن چھُ اضافہٕ گژھان۔ یہِ اگر غلط کران چھُ، یہِ چھُ أمِس گۄناہہِ کبیٖرہ آسان۔ السلام علیکم۔ اللهم صل على محمد وآل محمد۔ زوار تہِ چھِ ییٚمہِ سۭتۍ۔ ییٚلہِ زیارت کَرِ نا نوٚو آسان، ییٚلہِ زیارت کٔرِتھ آو نا، یہِ بَنیو زٲیِد اِمام حُسین۔ أمِس تہِ پَزِ نہٕ گَرِ ژوٗرِ ژوٗرِ سِگریٹ، یہِ چھُ لۄکُٹ بَچہٕ، أمِس سۭتۍ ہیٚچھِ۔ اگر کانٛہہ کٲنٛسہِ گۄناہ چھُ نا تُلناوان، یہِ چھُ أمِس گۄناہَس شریٖک کران۔ اَتھ بَچہٕ چھُ أمِس خالی کران۔ سارنٕے گۄناہَن گژھن مغفرت۔ اگر کٲنٛسہِ گۄناہَس لۄکٹِس بَچَس شامَس سِگریٹ کانٛہہ چیٖز دیُتمُت، أمِس بَچہٕ چھُنہٕ خالی کائنات کِہیٖنۍ۔ یِم تہِ أمِس لۄکٕٹۍ بَچَن گۄناہ کٔرۍ اَمہِ پَتہٕ، یِم چھِ ہُمۍ سٕنٛدِس نامہِ اعمالَس منٛز یِوان لیکھنہٕ۔ یُس تہِ کانٛہہ اصوٗل دوست چھُ اَنان، أمِس گژھِ نٮ۪مازِ ہُنٛد ترتیٖب، أمِس گژھِ قرآنٕچ ترتیٖب۔ السلام علیکم۔ اللهم صل على محمد وآل محمد۔ پانَس ہمراہ پَنٕنۍ گۄناہ گژھن کم کرٕنۍ۔ یِم گژھن نہٕ پَنٕنۍ گۄناہ بیٚیَن منٛز کَرٕنۍ کِہیٖنۍ۔ تَوَے ووٚن مےٚ عزیٖزو، یِمَن چیٖزَن نِش روزُن دوٗر، پرہیز کَرُن۔ السلام علیکم۔ اللهم صل على محمد وآل اللهم صل على محمد وآل محمد۔ یِم کٲنٛسہِ خالق کائناتُک درود پَران، تٔمۍ ساتہٕ۔ عزیزو، ہر کانٛہہ دعا، ہر کانٛہہ مُشکِل گژھِ آسان خالق کائنات سٕنٛدِ بارگاہہِ منٛز۔ کَمہِ سۭتۍ؟ ییٚمہِ ساتہٕ دعا آسان چھُ تیوٗتاہ برکت، یِتھ پٲٹھۍ أسۍ کانٛہہ چیٖز ہدیہِ چھِ دِوان۔ ذِکر چھِ کٲنٛسہِ دِوان، یہِ ہسا یہِ میٲنِس مٲلۍ سٕنٛدِ، یہِ ہسا ییٚمہِ سٕنٛدِ پٲٹھۍ۔ یہِ چھُ فوراً واتان۔ یِتھَے پٲٹھۍ چھُ یۄس یہِ درود چھُ، اللهم صل على محمد وآل محمد۔ اگر اورٕ شمشیر ہٮ۪تھ آسہِ کانٛہہ، یورٕ یِتھ پٲٹھۍ شمشیر ہٕنٛز ضرب چھِ کانٛہہ سِپر، برابر چھِ سِپرِ ہٕنٛز کٲم دِوان کُس؟ اکھ درود۔ السلام علیکم۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ سپُن وقتِ دعوت قریب، تشریف نیوٗکھ منٛز حجرٕ خاصس، پیٚیہِ پٮ۪ٹھ سجدہ زار زارے۔ الزہرا سلام اللہ علیہا وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ مےٚ ہسا کوٚر پننِس بابس دعوت رسول اللہ صلی اللہ علیہ وسلم۔ مگر پروردگارا، تُہُنٛد چھُ حبیب، ییٚمہِ سٕنٛدِ شوقہٕ یہِ کائنات آیہِ پیدٕ کرنہٕ۔ ییٚمہِ سۭتۍ ذِکِر چھِ ذِکِر رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ ییٚمہِ ساتہٕ تہِ ذِکِر چھُنہ کانٛہہ وَنان، تُہۍ وٕچھِو، تۄہہِ چھُ اَصٕل، اگر کانٛہہ کٲفِر أسۍ تھاوون آبہٕ جھرنَس یا دٔریاوَس برونٛہہ کَنہِ، اگر ہیٚرِ پٮ۪ٹھ آسہِ جھرنہٕ تہِ وَسان، یہِ ہیٚکہِ نہٕ أمِس پاک کٔرِتھ کِہیٖنۍ۔ اگر راتھ دۄہ تہِ روزِ، اِوٕن یہِ ہیٚکہِ باقٕے تہِ اَتھ سۭتۍ شٲمِل کٔرِتھ۔ تَوَے وَنان، ہُمِس چیٖزَن نِش روٗزِو سا دوٗر، یُس أدرٮ۪رَس منٛز آسہِ۔ مختصر کہِ مگر اگر أمۍ ووٚن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اَمہِ پَتہٕ گژھِ سُہ نادان آسُن، یُس نہٕ وَنہِ، یہِ ہسا چھُ پاک۔ ییٚمہِ ساتہٕ ذِکِر رسول اللہ صلی اللہ علیہ وآلہ وسلم، أمۍ سُنٛد ناو چھُ شارح الصدر، دِلَس چھلان، میادَس چھلان، ہر کانٛہہ ناپٲکی دوٗر کران۔ اگر کانٛہہ پھٮ۪رنَس میٲنِس پَلوَس ناپٲکی چھِ لاران، ییٚمہِ ساتہٕ أسۍ یہِ چھلان تہٕ چھۄکان چھِ، برونٛہہ اَتھ دِوان، گۄتہٕ دِوان چھِ، اَمہِ پَتہٕ چھِ أسۍ واپَس احکامِ دیٖن اَتھ منٛز بَجا اَنان، نٮ۪ماز پَران واپَس۔ یِتھَے پٲٹھۍ کہِ نامِ رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ یُتھُے دِلَس چھلان تہٕ چھۄکان۔ اللهم صل على محمد وآل محمد۔ مگر اَمہِ پَتہٕ کیٛاہ چھُ؟ اَمہِ پَتہٕ چھُنہٕ گۄنہَن منٛز مُبتلا گژھُن۔ ییٚمہِ ساتہٕ ذِکِر رسول اللہ صلی اللہ علیہ وسلم دَہن منٛز جٲری کوٚر، یہِ چھُ تمامو گۄنہو نِش نجات پاوان۔ مگر اَمہِ پَتہٕ چھُنہٕ أمِس گۄنہَن منٛز مُبتلا گژھُن کِہیٖنۍ۔ السلام علیکم۔ اللهم صل على محمد وآل محمد۔ چھُے حال میون پروردگارا۔ رب چھُ کریم کارساز، بندن ہُنٛد چارٕ ساز، چھِ سٲری چٲنِس لطفس امیدوار۔ أمۍ سٲری لُکھ اتھ منٛز۔ دپان چھُکھ ژٕ روزی رسان پرٛٮ۪تھ موجوٗدس ہے، چھُنہٕ زانٛہہ انتہا چٲنِس جوٗدس ہے۔ اصل وقت۔ اللهم صل على محمد وآل محمد۔ دپان تیٖتِس کالس چھُنہٕ شامُک آفتاب غروب گژھان کِہیٖنۍ نہٕ، یوٗت کال نہٕ پرٛٮ۪تھ کٲنٛسہِ رِزق چھُ واتناوان حضرت میکائیل علیہ السلام۔ اللهم صل على محمد وآل محمد۔ پیوٚم حضرت میکائیل علیہ الصلوۃ والسلامس پٮ۪ٹھ یاد، ییٚمہِ ساتہٕ تہِ مےٚ ووٚن نا حضرت میکائیل علیہ الصلوۃ والسلام، تُہۍ چھِو وَنان حضرت علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ أسۍ وَنان چھِ جبرائیل امیٖن علیہ الصلوۃ والسلام، تُہۍ تہِ چھِو وَنان حضرت جبرائیل علیہ الصلوۃ والسلام، چھِ أسۍ وَنان ضروٗری۔ ییٚمہِ ساتہٕ أسۍ چھِ وَنان حضرت اسرافیل، تُہۍ تہِ چھِو وَنان، بہٕ تہِ چھُس وَنان علیہ الصلوۃ۔ چھا حظ أسۍ وَنان؟ وۄنۍ اگر بہٕ وَنہٕ نا، وۄنۍ اگر بہٕ وَنہٕ حضرت عزرائیل، تُہۍ ؤنِو مےٚ علیہ الصلوۃ والسلام۔ کیٛاہ؟ تُہۍ ؤنِو نہٕ علیہ الصلوۃ والسلام۔ اگر أسۍ وٕچھان چھِ کُنہِ جایہِ، اگر أسۍ کران چھِ حضرت عزرائیل علیہ الصلوۃ والسلام، اَتہِ وَنی نہٕ کانٛہہ حضرت علیہ الصلوۃ والسلام وَنہِ نہٕ۔ یِم چھِ ژور وَنان۔ یِم چھِ ژور وَنان۔ یِمن چھُ ہمیشہِ علیہ الصلوۃ، یِمن پوٗرٕ کائنات چھِ آمٕژ، یِمن پٮ۪ٹھ منحرف چھِ ہر کانٛہہ۔ ییٚلہِ اگر حضرت میکائیل چھُ رِزق واتناوان، حضرت اسرافیل علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ قیامت، ییٚمہِ ساتہٕ لوٗکھ تہِ اوس نا، ییٚمہِ ساتہٕ سُہ غرق آو، أمۍ سٕے آو حُکُم کہِ وٕچھِو تُہۍ، ییٚمہِ ساتہٕ یہِ اِنسانَن پوٚتُس اِنسان یہِ پَنُن غرق کٔرِتھ، دوٚپُن، یہِ گوٚو تٔتھۍ جایہِ، تَتھ منٛز ییٚتہِ اَکہِ عبادت اوس، شب نماز اوس پَران۔ وۄنۍ پیٚو أمِس شب نماز پَران۔ دوٚپُن، شب نماز۔ دوٚپُس، یہِ گوٚو پَران۔ دوٚپُس، پروردگار، تَتہِ چھِ عبادت، دوٚپُس، تَتہِ چھِ نمازِ منٛز، یہِ گوٚو شب نماز۔ دوٚپُس، أمۍ سٕے پٮ۪ٹھ کر شروٗع۔ دوٚپُس، کیٛازِ أمۍ کوٚر تبلیغ پانَس منٛز، باقیَن واتنوو نہٕ۔ باقیَن واتنوو نہٕ، أمۍ سٕے پٮ۪ٹھ کر شروٗع۔ گوٚو حضرت اسرافیل قیامت گژھِ أمۍ سٕے نِش۔ أسۍ وٕچھو، یعنی کہِ یُس ہمیشہِ منتخب ملک جبرائیل علیہ السلام، ییٚمہِ ساتہٕ پیغمبرن اوس، خاص کر رسول اللہ صلی اللہ علیہ وسلم، منتخب خالق کائنات بنوومُت أمۍ سٕنٛدِ خٲطرٕ، أمۍ اوٚن سُہ چھِ أسۍ علیہ الصلوۃ والسلام وَنان۔ مگر حضرت عزرائیل علیہ الصلوۃ والسلام وِزِ چھِنہٕ أسۍ وَنان کِہیٖنۍ۔ ما چھِ أسۍ وَنان؟ عزیٖزو، ییٚمہِ ساتہٕ اِنسان اوس نا بناوُن، ییٚمہِ ساتہٕ اِنسانَس اوس خلق گژھُن، مگر اَمہِ برٛونٛہہ دوٚپُکھ، میٚژ أنِو سا، تیار کٔرِو سا میٚژ۔ دَپان، میٚژ أنِو سا، دوٚپُن، مکہٕ پٮ۪ٹھ أنِو سا میٚژ۔ مگر اَمہِ پَتہٕ کیٛاہ؟ دوٚپنَس حضرت عزرائیل، حضرت اسرافیلَس دوٚپنَس، تَلہٕ حظ یہِ مکہٕ پٮ۪ٹھ اَن میٚژ، أسۍ بناوون اِنسان۔ پَتہٕ دیُتمُت تٔمِس روح، دیُتمُت تٔمِس، یہِ کَرو تیار۔ پَتہٕ دیُتمُت خمیٖر، باقٕے چیٖز، یِم تہِ أمِس ضروٗرت چھِ، ہوا، یِم تہِ چیٖز۔ دَپان، ییٚلہِ یہِ گوٚو نا، یہِ گوٚو میٚژ اَننہٕ خٲطرٕ۔ دوٚپُن، أمۍ یُتھُے میٚژ لوٚگ نا اَتھٕ، دوٚپنَس، جوان، ییٚمۍ اَتھٕ لوٚگ، دوٚپنَس، ژٕ کَتہِ کَتھ چھُکھ نِوان؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، مےٚ چھُ بَناوُن، مےٚ چھُ اِنسان بَناوُن، مےٚ چھُ اِنسان خٲطرٕ یہِ ضروٗرت۔ دوٚپنَس، تَتھ اِنسانَس چھُ بَڑٕ فِتنہٕ گوٚمُت۔ دوٚپنَس، دٮ۪ماغ آسی ژےٚ سۭتۍ، دِل آسی ہُمِس سۭتۍ، چشمہٕ آسَن ییٚمِس سۭتۍ، کیٛاہ اَتھٕ آسَن، اَتھٕ واس آسہِ ییٚمِس سۭتۍ، ٲس آسٮ۪س ییٚمِس سۭتۍ۔ دوٚپنَس، یِم چھِ فساد ییٚتہِ برپا کران۔ فساد نہٕ کینٛہہ، یِم چھِ خوٗن ریزی کران۔ مانہِ یہِ میٚژ۔ دَپان، ییٚلہِ أمۍ وٕچھ نا، دَپان، أمۍ تھٲو میٚژ یِتھَے پٲٹھۍ۔ پَتہٕ درٛاو۔ وۄنۍ آو بیٛاکھ تہِ، حضرت اسرافیل علیہ السلام، جبریل امیٖن علیہ السلام۔ یِتھَے پٲٹھۍ، یِمَے گُفتگوٗ۔ دَپان، یِمَے گُفتگوٗ چھُ گژھان۔ دوٚپنَس، یہِ کیٛاہ وَنہِ؟ دوٚپنَس، تَتہِ یی کرُن، یِمَن دِل چھِ اَکھ، دٮ۪ماغ چھِ بیٛاکھ۔ یِمَے چھِنہٕ اَتھَن سۭتۍ خۄش یِوان۔ یِمَے چھِ خوٗن ریزی کران۔ یِمَن چھِ دِل، نہ چھِ یِمَن یہِ کینٛہہ۔ دٮ۪ماغ چھِ ہر کانٛہہ چیٖز۔ دوٚپنَس، یِم ہٮ۪کَن نہٕ خوٗن ریزی۔ دَپان، درٛاو۔ دَپان، وۄنۍ یُتھُے حضرت عزرائیل علیہ السلام، أمِس تہِ دیُتُکھ یِہوٚے۔ دَپان، یہِ حظ کَرِ یہِ خوٗن ریزی یِتھ پٲٹھۍ۔ دوٚپنَس، نہ، مےٚ چھُ رۄب سُنٛد اَمر۔ دَپان، یہِ چھُ تُلان، واتناوان در خدمتِ۔ دَپان، واتناوُن۔ دَپان چھُس، وُنہِ نہ آو نہٕ حیات دِنہٕ کِہیٖنۍ۔ کیٛاہ آو نہٕ؟ حیات ما، اِنسان ما چھُ وُنہِ بَنیومُت کِہیٖنۍ۔ أمِس منٛز آو سُہ، وُنہِ چھُ میٚژٕے گژھان تیار۔ دَپان چھُس، کیٛاہ سا؟ دوٚپنَس، ہے، مےٚ گوٚو مسلہٕ حل۔ دوٚپنَس، کیٛاہ مسلہٕ گوٚو حل؟ دوٚپنَس، مےٚ بَنیو نہٕ وُنہِ حیات کِہیٖنۍ، بہٕ چھُس وٕچھان ییٚمہِ خٲطرٕ۔ دوٚپنَس، مےٚ باسان ژٕے لَگَکھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژٕ نہ مانَکھ نہٕ قسم وسم پَگاہ۔ ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیرُن آسہِ، ژٕے گژھکھ روح قبض خٲطرٕ۔ کیٛازِ ژٕ نہ مانَکھ نہٕ پَگاہ قسم وسم؟ ژٕ ما علاوٕ تِم قسم، یِم أمِس ہُمِس تہِ آیہِ دِنہٕ۔ دوٚپنَس، وۄنۍ اوسُس بہٕ ژھانٛڈان، بہٕ کٔمِس دِمہٕ یہِ، ییٚمہِ ساتہٕ روح آسہِ کَڑُن۔ دوٚپنَس، بہٕ دِمَے یہِ روح قبض کَڑُن، کٔمِس دِمہٕ ذِمہٕ وٲری؟ بس، حضرت عزرائیل علیہ السلام۔ السلام علیکم۔ ناو چھُ بوزان۔ ہمیشہِ گژھِ انشاءاللہ رحمان مولا دِنو توفیق ژۄداہ معصوم علیہ السلام ییٚمہِ دربار سۭتۍ اَسہِ چھُ مولانا دربار عطا کوٚرمُت۔ یہِ چھُ اَسہِ کُن نمازِ کُن تہِ اَنان تہٕ روزن کُن تہِ اَنان، عبادتس کُن تہِ اَنان تہٕ دوستی کُن تہِ اَنان۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان عزیزو، ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلمس حضرت عزرائیل علیہ الصلوۃ والسلام چھُنہٕ زٕہٕنۍ اوسمُت۔ ییٚمہِ ساتہٕ مُلاقات گوٚو نا رسول اللہ صلی اللہ علیہ وآلہ وسلمس تہٕ حضرت عزرائیل علیہ الصلوۃ والسلام، تبسم کوٚر۔ دوٚپنَس، ہے، اگر عربس منٛز اکھ چھُ آسان، یہِ چھُ ہدایتہٕ خٲطرٕ، سانہِ ہدایتہٕ خٲطرٕ، تِمن اوس سٲری پاے، سانہِ ہدایتہٕ خٲطرٕ۔ دوٚپنَس، عربس منٛز آسہِ اکھ، عجمس منٛز آسہِ اکھ، تۄہہِ چھُو روح قبض کٲنٛسہِ کران۔ دوٚپنَس، تُہۍ کُس چھِو؟ تُہۍ ہُتٮ۪تھ تہِ واتُن، یوٚتَتھ تہِ واتُن، تۄہہِ کِتھ پٲٹھۍ چھُو گژھان؟ یہِ چھِ ہدایت۔ أسۍ چھِ دِوان حضرت عزرائیل علیہ الصلوۃ والسلام کیٛاہ چھُ؟ دوٚپنَس، تُہۍ دِیِو پننہِ اَتھِ نظر، پننِس اَتھس دِیِو نظر۔ ییٚلہِ أسۍ نظر چھِ کران، اَسہِ چھُ ہر کانٛہہ چیٖز نموٗدار گژھان، چھُنہ گژھان؟ یہِ چھُ گژھان یَپٲرۍ، یہِ چھُ گژھان یَپٲرۍ، چھُنہ اَسہِ برابر گژھان؟ یُتُے یوت نہٕ کینٛہہ، دوٚپنَس، تۄہہِ چھُ دستارخان برونٛہہ کَنہِ۔ دستارخانس برونٛہہ کَنہِ چھِ تمام نعمت آسان، چھُنہ آسان؟ ہر کانٛہہ نعمت چھِ دستارخانس پٮ۪ٹھ آسان، چاہے ہۄ نعمت کھٮ۪مو، یہِ نعمت کھٮ۪مو، ہۄ نعمت کھٮ۪مو، یۄس تۄہہِ پسندیٖدہ چھُ، خۄش کران۔ کٲنٛسہِ چھُ کران کانٛہہ چیٖز، مان ژٕ، طبع خاص خۄش، کٲنٛسہِ چھُ رِستہٕ کران، کانٛہہ چیٖز چھُ خۄش کران أمِس، یِم چیٖز، یہِ چھُ گۄڈٕنیتھٕے سُہ تناوُل کران، چھِ حظ؟ دوٚپنَس، یہِ کائنات یِتھ پٲٹھۍ تۄہہِ دستارخانس پٮ۪ٹھ نظر چھو، دوٚپنَس، یہِ کائنات چھُ مےٚ دستارخان۔ کیٛاہ؟ حضرت عزرائیل علیہ الصلوۃ والسلام ووٚنُس، یہِ کائنات چھُ مےٚ دستارخان، یہِ مےٚ خۄش چھُ کران، یُس مےٚ عزیز زیادٕ چھُ پسند، سُہ چھُس بہٕ گۄڈَے تُلان۔ اللهم صل على محمد وآل محمد۔ یعنی نہ چھُ تَتہِ لۄکُٹ یِوان، نہ چھُ تَتہِ بوٚڑ یِوان۔ اَسہِ چھِ کوٗشِش کَرٕنۍ عبادت خالق کائنات سٕنٛز زیادٕ زیادٕ کَرٕنۍ۔ اللهم صل على محمد۔ وۄنۍ گژھن میٲنۍ جوان، میٲنۍ عزیز گژھن وۄنۍ دَپَن، وۄنۍ گژھو أسۍ رِٹایر، وۄنۍ گژھو أسۍ بُزرگ گژھو اَمہِ پَتہٕ نٮ۪ماز۔ مگر نٮ۪ماز چھِ ژےٚ اَمہِ ساتہٕ، ییٚمہِ ساتہٕ بُزرگ گوٚکھ نا ژٕ، یۄس جمعہ ہٕنٛز نٮ۪ماز زٕ رکعت چھُکھ نا پَران، خالق کائنات چھُے ژےٚ 70 رکعتن ہُنٛد درجہ اَمہِ ساتہٕ جمعہ منٛز دِوان۔ اگر ژٕ وۄنۍ بُزرگی منٛز چھُکھ ژٕ یہِ نٮ۪ماز پَران، ژےٚ چھے تیٚلہِ 70 رکعت پَرٕنۍ، تیٚلہِ گژھے جمعہ ہٕنٛز زٕ رکعت ادا۔ الصلوۃ۔ اللهم صل على محمد۔ مگر تَمہِ وِزِ کیٛاہ وَنہِ ڈاکٹر؟ ڈاکٹر وَنہِ أمِس تَمہِ ساتہٕ کیٛاہ وَنہِ أمِس ڈاکٹر؟ دوٚپُس، نا، ژےٚ چھے کمرس ڈِسک، ژٕ پٔرۍ زِ وۄنۍ بِہِتھ نٮ۪ماز۔ تِم درجات تہِ گٔے۔ الصلوۃ۔ اللهم صل على محمد۔ مولا تھٲوِن قبوٗل۔ حاضرین ہٕنٛدِ صحت و سلامتی خٲطرٕ خوشنوٗدِ فاطمہ الزہرا سلام اللہ علیہا آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ وُنہِ اوس نہٕ سپُدمُت ختم، وُنہِ اوس نہٕ سپُدمُت ختم۔ وُنہِ اوس نہٕ سپُدمُت ختم۔ دعائے جناب فاطمہ۔ وَنان نا حُکمِ سبحانے، درٛاو حُکمِ دعاہس منٛز چھِ حضرت فاطمہ الزہرا سلام اللہ علیہا۔ کیٛاہ چھِ وَنان؟ مےٚ سۭتۍ دعوت کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم کہِ اسباب میسر تھاونہٕ خٲطرٕ خالق کائنات سٕنٛدِ بارگاہہِ منٛز دعا سۭتۍ منٛز حضرت فاطمہ۔ کیٛاہ چھِ وَنان؟ چھُنہٕ تاخیٖرُک مقامو، کٔرِن انتظامو، گٔژھِن رضوان۔ اکھ صلوات۔ اللهم صل على محمد۔ گُزار۔ در خدمت حضرت فاطمہ الزہرا۔ حد شیرِ سفرٕکۍ سامان بسمو باز۔ رضوان کٔرِتھ آزمو۔ وَنان نا بہٕ فان، بہٕ فانے آو فان۔ حضرت رضوان علیہ السلام۔ یہِ وَنان قدمو، ییٚلہِ ترٛاوِ حرمِ خاصس منٛز قدمو، قدمو۔ وُچھُن خضر پیش قدمو۔ ونان کرانے آب پوشے۔ چھُ حضرت رضوان علیہ الصلوۃ والسلام قدمٕے یوت ترٛاوان۔ دَپان تَتہِ خٲدِم بٔنِتھ چھُ۔ دَپان پَتہٕ چھِ کَتھ کَران حضرت خضر علیہ الصلوۃ والسلام۔ کیٛازِ یور چھُ در رسِ رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، ییٚمہِ ساتہٕ حضرت خضر کُنہِ جایہِ تشریٖف اوس اَنان، ییٚمہِ ساتہٕ اللہ تعالیٰ چھُ بُلندی دِژمٕژ ہر أکِس پیغمبرس۔ دَپان ییٚمہِ ساتہٕ اوس نا تشریٖف اَنان، ییٚتٮ۪تھ گژھان چھُ، دَپان عزیزو، زٔمیٖن ٲس سرسبز تہٕ شاداب گژھان، سبزس منٛز ٲس سۄ تبدیٖل گژھان، بنجر ٲس آسان۔ کران آس حور جارو بے عزم آزاد۔ لٲگِتھ دربان کلیمو۔ ؤسِتھ، مطلب کیٛاہ چھُ صاحبِ کلامس منٛز؟ دپان، یہِ گاش ہیوٗ۔ اگر ملکن خالق کائناتن چھِ ساروی کھۄتہٕ زیادٕ بینٲیی عطا کٔرمٕژ۔ تِم چھِ ژھانٛڈان گاش۔ مگر یہِ کیٛاہ گاش کَمہِ ژھانٛڈان؟ دَپان، تُہۍ چھِو صاحبِ معرفت۔ تۄہہِ چھِ نظر میانہِ کھۄتہٕ زیادٕ۔ یَتھ کُلِس برجستہٕ مٮ۪وٕ آسہِ، یَتھ کُلِس برجستہٕ مٮ۪وٕ آسہِ، تَمِچ نِشٲنی کیٛاہ چھِ آسان؟ یَتھ برجستہٕ مٮ۪وٕ چھُنہ آسان، سُہ چھُ نَمان۔ کیٛاہ چھُ؟ سُہ چھُ نَنان، سُہ چھُ پھٕٹان، سُہ چھُ جُکان۔ یَس خالق کائنات علم چھُ دِوان، سُہ چھُ تیوٗتاہ نَنان، سُہ چھُ تیوٗتاہ پھٕٹان۔ کیٛاہ چھُ؟ یَس علم چھُنہ دِوان خالق کائنات، سُہ چھُ تیوٗتاہ نَنان، سُہ چھُ تیوٗتاہ جُکان۔ اگر تٔمِس کُنہِ جایہِ چھُنہ، مان ژٕ، کینٛہہ، مان ژٕ، اذیت تہِ واتناوان، تٔمِس چھُنہٕ تَمِچ فِکِر آسان۔ کیٛاہ؟ تٔمِس چھَنہٕ، تٔمِس چھِ علمٕچ ضروٗرت آسان۔ تٔمِس چھِ تَتھ ہُرٮ۪ر گژھان کہِ ہُہ نادان خبر کیٛاہ تہِ کٔرۍ تٔمۍ۔ مگر یہِ چھُ علم حٲصِل کران۔ یَتھ مجلِس منٛز تہِ چھِ نفر آسان، ییٚمہِ سۭتۍ دعا مُستجاب چھُ گژھان۔ یِم حقیٖقی یِمن علم چھِ خالق کائنات دِوان، تِم چھِ تیوٗتاہ نَنان، تِم چھِ تیوٗتاہ پھٕٹان، تِم چھِ تیوٗتاہ جُکان۔ یِم ملک تہِ، تۄہہِ وٕچھِو، ییٚمہِ ساتہٕ اگر أسۍ وٕچھو کُلِس برجستہٕ مٮ۪وٕ، تَتھ چھُ کٔنٛڈۍ لگان، تورٕ چھُ یِوان ژوٗنٛٹھ تَتھ۔ چھُنہ؟ چھُنہ یِوان کینٛہہ چیٖز تہِ، یہِ تہِ مٮ۪وٕ آسہِ، سُہ یی۔ ییٚلہِ تَتھ میسر چھُ، ییٚلہِ تہِ کُنہِ أسۍ زیادٕ کٔنٛڈۍ چھِ کٲنٛسہِ ہٕنٛز لاگان، تَتھ کیٛاہ چھُ گژھان؟ چھُنہ تٔمۍ سٕے زیادٕ کَنہِ پٮ۪وان، ییٚمِس منٛز آسہِ کینٛہہ، نَتہٕ ما پٮ۪ن ہن تِمن تٔمِس کَنہِ۔ یِمن چھِ خالق کائناتن بینٲیی ملکن عطا کٔرمٕژ، چھُ گاش کوٚرمُت، مگر تِمن یِوان گرد۔ کَمہِ دربارٕ؟ دربارِ امیر مرتضیٰ۔ دربارِ حضرت فاطمۃ الزہرا۔ ییٚمہِ ساتہٕ گرد چھِ، اَتھ چھُ خالق کائناتن گاش عطا کوٚرمُت۔ وۄنۍ یِم دِوان سۄن بدل، دَپان چشمن نِوان، چشمن کُن ییٚلہِ نِوان چھِ، سٲنِس گاشَس گژھِ ہُرٮ۪ر۔ ییٚلہِ أسۍ تہِ یَتھ دربارَس منٛز آسو نا یِوان، میٛانیو عزیٖزو، میٛٲنۍ چھو اَکٕے، بہٕ چھُسو اَکھ تۄہہِ ایڈوایس، نصیحت کران اَمہِ قٕسمُک۔ ییٚمہِ ساتہٕ یِمَن مجالسَن منٛز تۄہہِ اَژان ٲسِو نا یَتھ دربارَس منٛز، دٔپۍزیو خالق کائنات، پروردگارا، أسۍ چھِنہٕ زانان کِہیٖنۍ، أسۍ چھِ نادان۔ پروردگارا، أسۍ آے چٲنِس دربارَس منٛز۔ پروردگارا، ژٕ چھُکھ دِنہٕ وول، بحقِ اہلِ بیت والسلام۔ أسۍ چھِ نادان۔ تُہۍ نہ ییٖزیو نہٕ عقل مند بٔنِتھ یور کِہیٖنۍ۔ یا اللہ۔ پروردگارا، تُہۍ یی ٲسۍ وَنان، أسۍ نہ آے نہٕ۔ پروردگارا، اَسہِ کر سا ہدایت۔ پروردگارا، اَسہِ کر سا نوازش۔ اَسہِ کر سا عنایت۔ اَسہِ دِ سا رحمت۔ اَسہِ دِ سا نیکی کر سا عطا۔ أسۍ نہ سا چھِ یہِ زانان۔ بحقِ حضرت فاطمہ۔ کیازِ؟ دربار چھُنہ حضرت فاطمہ، الہی پروردگارا، آسان۔ یِم یور حاجات مند چھِ آمٕتۍ، بحقِ حضرت فاطمہ زہرا سلام اللہ علیہا، مشکل کٔرۍ آسان۔ یِم ییٚتہِ بیمار چھِ، مد نظر بیمار تھاوو أسۍ۔ سٲنِس قومس منٛز بیمار، بحقِ حضرت فاطمہ زہرا۔ شفیع الانام، دین و دنیاہٕچ بادشاہ، حضرت فاطمہ، تمام مشکل کرِ آسان۔ آمین۔ اتنا ٹھیک تھا، حضرت فاطمہ زہرا سلام اللہ۔ بس، مخصوص یاد کوٗتاہ مقام چھُ حضرت فاطمہ زہرا سلام اللہ علیہا۔ یِتھ پٲٹھۍ وَنان، یہِ ملک اَمِچ نِشاندِہی وَنان۔ چھُ کیٛاہ تھوٚد مرتبہٕ حضرت فاطمہ۔ رس رس وننا قدمن لگوس قربانو، قدمن لگوس قربانو۔ حضرت فاطمہ۔ رس رس وننا دل پھٹِتھ قدمن لگوس قربانو، قدمن لگوس قربانو۔ قدمن لوٚگُس۔ شفیع اُمت کورِ مول رسول اللہ صلی اللہ علیہ وسلم۔ تمام مشکل کٔرۍ زِ آسان۔ ییٚتہِ تہِ کورِ مول، یَتھ سۄ مشکلات چھِ۔ تمام مشکل کٔرۍ زِ آسان۔ قدمن لوٚگُس۔ بس میون رسول فی الحال یِمن چشمن، یِم بدل نام فاطمہ زہرا سٕنٛدٮ۪ن مُشکِلن۔ ادٕ ییٚلہِ بُرجِ اسدس درٛاو، ماہِ نبوت خیر الانام، ٲسِس عصاو سۭتۍ زن ستارٕ۔ سمان ٲسۍ دپان، سمان ٲسۍ خاص و عامے، بران آیہِ کوچھِ بازار۔ دپان کوچھِ بازار آیہِ برنہٕ، دوٚپُس، أسۍ تہِ گژھو دعوت، سٲری چھِ نیران۔ مگر کیٛاہ چھِ ونان عزیزو؟ کیٛاہ چھِ ونان؟ ٲسۍ کران پانہٕ ؤنۍ یِہوٚے کلام، ضیافت کِش آسہِ تیار۔ دوٚپُس، وَلہٕ، أسۍ وٕچھو پنُن منٛز تھایہِ حضرت فاطمہ الزہرا سلام اللہ اَتھ دعوتس منٛز۔ کیٛاہ وَنان؟ وۄنۍ چھا وۄنۍ تھیٚدِ فاطمہٕ سر انجام، سر۔ وَنان، نہ، ییٚتہِ چھِنہ کورِ وٲلۍ، ییٚتہِ چھِنہ کورِ وٲلۍ۔ وَنان، نہ، لاچارو، کَرِ کیٛاہ سا نا سونٛچہِ۔ لاچار چھِ فاطمہ زہرا، ییٚتہِ چھِنہ کورِ وٲلۍ، کَرِ تُندر لاچارو، کَرِ کیٛاہ سا نا سونٛچہِ۔ کم سِنی چھنا فاطمہ زہرا، کم سِنی چھنا فاطمہ زہرا۔ نرِ تُندر نا لاچارو، کَرِ کیٛاہ سا نا سونٛچہِ۔ دپان عزیزو، عزیزو، پام کیٛاہ دِژٕکھ فاطمہ زہراس؟ پام کیٛاہ دِژٕکھ فاطمہ زہرا سلام اللہ علیہاس؟ بوٗزِو، بوزدارو، بوٗزِو، یہِ پام کیٛاہ۔ ژھیٚنۍ مٕتۍ جام۔ موٚزوٗرۍ کران چھِ۔ موٚزوٗرۍ کران۔ زہرا سلام۔ عزیزو، وُنی اوس دوست میون ونان، عزیز میون ونان۔ دپان، عزیزو، ترٛیٚیہِ ترٛیٚیہِ دۄہہِ ٲسۍ افطار کران۔ ترٛیٚیہِ ترٛیٚیہِ دۄہہِ ٲسۍ افطار کران۔ تِم کیٛاہ کرن دعوت؟ وۄنۍ کیٛازِ ٲسۍ ترٛیٚیہِ ترٛیٚیہِ دۄہہِ افطار کران، عزیزو؟ دپان، مولا اوس نیران شامس۔ دپان، ییٚلہِ نیران اوس نا، دپان، أنٛدۍ پٔکۍ اوس نظر دِوان۔ کانٛہہ مسکیٖن ما چھُ؟ کانٛہہ غریٖب ما چھُ؟ کانٛہہ یتیٖم ما چھُ؟ دپان، ییٚمہِ ساتہٕ نیران اوس نا، دپان، یہِ اوس ژوٚٹ تُلان سۭتۍ۔ یہِ اوس تُلان سۭتۍ۔ ییٚلہِ یتیٖمس اوس نا وٕچھان، دپان، یہِ اوس ییٚلہِ یِوان اوس، تَوَے ٲسۍ ترٛیٚیہِ ترٛیٚیہِ دۄہہِ کران افطار۔ فاطمہ زہرا سٕنٛدِ بے کس۔ تِمن دُشمن، تِم وَنان فاطمہ زہرا سٕنٛدِ پانو۔ فاطمہ زہرا سٕنٛدِ پادشاہ۔ رٹہٕ پھِران چھا صُبح۔ چھِس اَتھٕ گٲمٕتۍ۔ چھِس اَتھٕ گٲمٕتۍ۔ فاطمہ زہرا سٕنٛدِ بے کس۔ دیٖنہٕ دُنیاہٕچ پہچان وۄنۍ کیٛاہ پاپہٕ دِژٕکھ؟ رٹہٕ پھِران چھا صُبح۔ چھِس اَتھٕ گٲمٕتۍ۔ میٲنۍ جوٲنی فدا، مٲلِک لگے فاطمہ زہرا۔ پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس کٔرِن مُشکِلن آسان۔ حاضر کورِ مٲلِس کٔرِن مُشکِلن۔ عزیزو، کورِ مٲلِس نَرِ تُلان۔ پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس چھُ دعوا۔ سُہ روزِ اِستاد یَس مُشکِل چھُ۔ ؤلِو کورِ مول اَنون رسول اللہ یاد۔ ؤلِو أسۍ اَنون فاطمہ زہرا یاد۔ بہٕ تہِ وٕچھِ کَس کَس چھُ مُشکِل۔ کَس کَس چھُ حالات آسان پیدا فاطمہ زہراہَس۔ رٹہٕ پھِران چھا صُبح۔ چھِس اَتھٕ گٲمٕتۍ۔ یقیٖن چھُم، یقیٖن چھُم۔ کران رسول اللہ دعوت۔ دپان عزیزو، وۄنۍ ہم دعوت یہِ۔ دپان یہِ چھُ گوٚمُت تَنے پٮ۪ٹھٕ۔ أسۍ چھِنہ ژور ژور نفر بیٚہوان۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ یِمن تمام ژور ژور۔ دپان ہر کانٛہہ، ہر کانٛہہ نعمت آیہِ اَتھ منٛز تھاونہٕ۔ دپان ملک ٲسۍ میزبٲنی کران۔ امیر المومنین علیہ السلام سٕنٛز کتھ درٛاے دعوت، سۄ چھِ رسول اللہ صلی اللہ علیہ وسلم۔ پیغام نبوی پٮ۪ٹھ آسہِ مولا، شُمار کرُن۔ دپان یہِ اوس وۄنۍ ہاوِ دعوت، وۄنۍ عزیزو، وۄنۍ کیٛاہ کوٚر یاد؟ یہِ اوس رسول اللہ برونٛہہ کنہِ۔ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ باب اوس برونٛہہ کنہِ۔ یِم پام ٲسۍ دِوان۔ مگر ییٚمہِ ساتہٕ باب درٛاو ییٚمہِ دُنیا منٛز، فاطمۃ الزہرا سلام اللہ علیہا۔ یِمے ایام گژھن نا شروع وۄنۍ، تۄہہِ چھِ پتہ، تۄہہِ چھِ سارے، سارے معرفت۔ کیٛاہ وَنان؟ خلقو سلقو من کیٛاہ پرکالے، جگرس تُلہِ نہ پرکالے۔ مٔرِتھ باب فاطمہ یا کیٛاہ ٹینشن پیوس ییٚمہِ دوران۔ بہٕ نہ کھالہٕ، بہٕ نہ کھالہٕ، بہٕ نہ۔ کیٛاہ پیوٚو صاحبِ کلامس یاد؟ مٔلِو نا تُہۍ کھاد، مٔلِو نا کھاد۔ کیٛاہ وَنان؟ ہاے ہاے کٔرکھ حیرانو، ہاے ہاے کٔرکھ۔ ہاے ہاے کٔرکھ۔ دپان یورٕ کھٔژ 18 ؤرِش فاطمہ زہرا۔ دپان ییٚلہِ سونہٕ گٲنٛٹن آیہِ سادٕ تھاونہٕ فاطمہ زہرا۔ دپان سونہٕ گٲنٛٹن ییٚلہِ سادٕ تھاونہٕ فاطمہ زہرا۔ دپان عزیزو، دپان آز چھُ یہِ باب سُنٛد میٖراث۔ دپان ییٚلہِ سادٕ، دپان تتٮ۪ن تہِ کھیوٚو فاطمہ زہرا۔ دپان یہِ تہِ مُصیٖبت۔ دپان ییٚلہِ اورٕ وسان چھَنا فاطمہ زہرا، دپان زن چھِ 75 ؤری۔ دپان ییٚلہِ ضعیف چھَنا وسان، دپان ییٚلہِ یہِ گرٕ گٔے نا، دپان یُتھ اوس حال حضرت فاطمہ۔ دپان جناب زینب چھُ دوٗرِ وٕچھان۔ دپان یہِ کۄس مستوٗر اکھ آیہِ، یہِ کۄس ضعیف چھِ پکان۔ دپان یہِ گٔے تتھ جایہِ بِہِتھ، ییٚتٮ۪تھ فاطمہ زہرا ٲس۔ دپان جناب زینب ووٚنُس، دوٚپنس، اتٮ۪تھ چھے میٲنۍ دٮ۪د فاطمہ زہرا۔ أکِس تَتہِ حسین علیہ السلام، بیٚیہِ أکِس امام حسن۔ دَپان قرآنَس منٛز مشہوٗر، حسنینَن یاد نِندٕر پیٚیہِ نا، دَپان نِندٕر پیٚیہِ نا، تہٕ علی مرتضیٰ درٛاو۔ دَپان ییٚلہِ گَرٕ اوٚنُن نا تشریٖف، تٔمۍ ووٚن جناب زینبَن جامن چاک۔ دَپان أسۍ ہسا ییٚلہِ جامن چاک کوٚرمُت، دَپان أسۍ ہسا، دوٚپنَس، دوٚپنَس، ییٚتہِ ما کٔرٕے وصیت کینٛہہ؟ دوٚپنَس، فضہ ٲس کیٛاہ تام وَنان۔ فضہ نِکلان۔ دوٚپنَس، فضہ، اے فضہ، ییٚتہِ فاطمہ زہران کیٛاہ ووٚنُے؟ دوٚپنَس، مےٚ چھُ جگر ژھٮ۪نان۔ دوٚپنَس، بہٕ چھَس نہٕ اظہار کٔرِتھ ہٮ۪کان۔ دوٚپنَس، فضہ ژٕ وَن۔ دوٚپنَس، یہِ فاطمہ زہرا چھے خبر کیٛاہ چھِ وَنان۔ دوٚپنَس، کیٛاہ؟ دَپانَس، حسنا! حسینا! زینبا! دَپان، یِمَے صدا، بہٕ کوٗتاہ کَرٕ اظہار؟ دَپان، بہٕ حظ بَس یِم زٕ مِصرٕ قرارَس۔ دَپان، ییٚلہِ کوفَس بَنیو مۄختار، دَپان، عزیٖزو بادشاہ، دَپان، أمۍ اوٚن ہرمُل ناد۔ دوٚپنَس، اے ہرمُلیا، چانہِ اَتھِ کیٛاہ ہاو کار کربلا؟ دوٚپنَس، ییٚمہِ ساتہٕ العطش، العطش خیامن منٛز چھُنا، دوٚپنَس، ابو الفضل عباس سوٗز امام حسینس ترٛیش۔ دَپان، ییٚمہِ ساتہٕ فراتس پٮ۪ٹھ آب بوٚرُن نا، دَپان، تُلُن آب دستانہِ مُبارکس منٛز، دَپان، نزدیٖک نیوٗن۔ دوٚپُن، شاید پیٚیہِ أمِس یاد حضرت سکینہ۔ دَپان، شاید پیوٚس حضرت علی اصغر یاد۔ دَپان، واپس ترٛووُن فراتس منٛز آب۔ دَپان، سمندرس گوٚو سوار۔ دَپان، پکان چھُ مشکل۔ دَپان، نزدیٖک ہیوٚتُن واتُن۔ دَپان، عزیٖزو، دَپان، اکھ ظٲلِم آو، تٔمۍ کوٚرُس دٔچھُن بازو جُدا۔ دَپان، بیٛاکھ ظٲلِم آو، تٔمۍ کوٚرُس کھووُر بازو جُدا۔ دَپان، مگر مشُک چھُنہٕ ترٛاوان۔ دَپان، عمر سعدن ووٚن ہرمُلس، دوٚپُن، یہِ چھُے مگر ترٛیش نِوان حضرت سکینہ۔ اگر ترٛیش نِنے، یاد تھٲوِتھ، دَپان، أمۍ تُل ترٛیٚیو کانو منٛز اکھ کان، نوٗر چشمہٕ لویِن ابو الفضل۔ دَپان، ییٚمہِ ساتہٕ یہِ کان آو نا، زہر لد کان، دَپان، سمندر پٮ۪ٹھ آے بۄن بر زٔمیٖن۔ دَپان، عزیٖزو، دوٚپنَس، دَپان، یہِ بوٗزِتھ، دوٚپنَس، اَمہِ پَتہٕ، دوٚپنَس، ییٚمہِ ساتہٕ، دوٚپنَس، أمِس آو غش مۄختارَس۔ ییٚلہِ بحال آو نا، دوٚپنَس، مےٚ وَنَکھ نا، تَمہِ ساتہٕ کیٛاہ اوس ابو الفضل عباس کران؟ دوٚپنَس، کیٛاہ اوس کران ییٚمہِ ساتہٕ کال آو؟ اوس کلہن زٔمیٖنَس چھاوٕنۍ